ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ چھِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ ٹاٹھیو بچو، أسۍ چھِ پران کٲشرِ، یعنی شیٚیِمہِ جمٲژ سٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق لل دٮ۪د۔ لل دٮ۪د، یَس أسۍ مُسلمان، کٲشِرۍ مُسلمان یَس لل موج تہِ وَنان چھِ، لل دٮ۪د تہِ وَنان چھِ، تہٕ یِم غٲر مُسلِم چھِ، بَٹہٕ ہیٚنٛدۍ وغٲرہ، تِم چھِ أمِس لل ایشؤری وَنان۔ یہِ لل دٮ۪د ٲس سٮ۪ٹھاہ نیک۔ یہِ لل دٮ۪د ٲس سٲنۍ سۄ عزتہٕ واجِنۍ خاتوٗن سانہِ ییٚمہِ سرزمیٖنہِ ہٕنٛز، ییٚمہِ سٕنٛز ماے تہٕ محبت پرٛٮ۪تھ أکِس سٕنٛدِس دِلس منٛز چھےٚ۔ تمام مسلک أکِس کُن ترٛٲوِتھ چھُ أمِس سٲری دِلس منٛز جاے کٔرِتھ محبت کران تہٕ أمِس عزتٕچو نظرو سۭتۍ وٕچھان۔ یہِ ٲس سٮ۪ٹھاہ تھدِ شانٕچ بُزرگ۔ یہِ ٲس وقتٕچ اللہ تعالیٰ سٕنٛز ؤلی، خۄدا دوس۔ تہٕ بہٕ پَرٕ أزیُک سبق۔ اُمید چھم کہِ تُہۍ تھٲیِو توجہ۔ تَمہِ ٲس شِو متٕچ پزنہٕ پٲٹھۍ زان پرٛٲومٕژ۔ لۄکچارس ٲس سۄ عام کورٮ۪و نِش ہنا مُختٔلِف۔ تس اوس نہٕ تماشن تہٕ عٲشن سۭتۍ دِل لگان۔ سۄ ٲس بیوٚن بِدوٗن روٗزِتھ سونٛچان۔ حدٕ کھۄتہٕ زیادٕ گِنٛدنس تہٕ درٛۄکنس سۭتۍ ٲس نہٕ وق گُزاران۔ رٮ۪واج موٗجوٗب آو للہِ لۄکچارسٕے منٛز پدمن پورِ خانٛدر کرنہٕ۔ یعنی ییٚلہِ أسۍ وٕچھان چھِ لل دٮ۪دِ پٮ۪ٹھ، یعنی عام کتھ چھِ یہِ کہِ لل دٮ۪د یُس ٲس، یُس تَمہِ وقتہٕ تعلیٖم ٲس دِنہٕ یِوان، مُروَجہِ تعلیٖم، یعنی یُس ضروٗری تعلیٖم دِنہٕ یِوان ٲس، تہٕ أمِس ٲس سۄ تعلیٖم ہن پٔرمٕژ، یہِ ٲس پٔرمٕژ لیٚچھمٕژ۔ سۄ تعلیٖم ٲس أمِس پرناونہٕ آمٕژ، یعنی أمۍ ٲس تعلیٖم، یہِ ٲس نہٕ اَن پَڑھ کینٛہہ تہِ۔ أمِس اوس بوٚڑ اکھ، اللہ تعالیٰ ہن ٲس یہِ رٕژ بنٲومٕژ، تہٕ أمِس اوس لۄکچار پٮ۪ٹھَے یہِ عادت کہِ یہِ ٲس نہٕ عام کورٮ۪ن سۭتۍ گِنٛدان، یہِ ٲس مُختٔلِف۔ عام کورِ آسہٕ درفہٕ در پھیران، اورٕ یورٕ پھیران، وق کران فضوٗل کامٮ۪ن منٛز۔ یہِ ٲس عام کورٮ۪و نِش الگ۔ نہ اوس أمِس تماشن سۭتۍ دِل لگان، نہ ٲس عٲشنَے سۭتۍ۔ أمۍ سُنٛد دِل اوس آسان أنٛدٕرۍ اللہ تعالیٰ ہَس سۭتۍ رٔلِتھ۔ یہِ ٲس پسنٛد کران بیوٚن بِدوٗن روزُن، الگ روزُن، تِکیٛازِ یِم خۄداے سٕنٛدۍ ٹٲٹھۍ آسان چھِ، یِمن چھِنہٕ دِل لگان عام اِنسانن سۭتۍ، یِم چھِ آسان خۄداے سٕے سۭتۍ یِمن دِل، یِم چھِ خۄداے سُنٛدُے سونٛچان آسان۔ تہٕ حدٕ کھۄتہٕ زیادٕ گِنٛدنَس درٛۄکنَس سۭتۍ ٲس نہٕ پَنُن وق گُزاران۔ اگر گِنٛدِ ہے تہِ کُنہِ ساتہٕ معموٗلی، مگر زیادٕ ٲس نہٕ گُزاران کینٛہہ تہِ۔ تہٕ رٮ۪واجہِ مُطابِق آو، تَمہِ دۄہ اوس رٮ۪واجے، لۄکچارسٕے منٛز اوس کورٮ۪ن لۄکٹے خانٛدر یِوان کرنہٕ تہٕ أمِس تہِ آو خانٛدر پدمان پورِ کرنہٕ۔ یہِ اوس أزیُک سبق۔ اُمید چھم پرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن توجہ۔